اَسَلامُ علیکُم سٹوڈنٹس آف کلاس ایٹتھ. بَچو تُہۍ چھِو زانان کہِ ریٖچِنٛگ دَ ایج آف ایڈولسَنَس یُس چَپٹَر چھُ یِہوٚے چھِ أسۍ پٔتمہِ دۄہو پٮ۪ٹھ أتھۍ مُتعلِق پَران. تہٕ یُس زَن أزیُک سون سَب ٹاپِک چھُ سُہ چھُ رِپروڈَکٹِو ہٮ۪لٕتھ, یعنی گُڈ رِپروڈَکٹِو ہٮ۪لٕتھ کیٛاہ چھُ. یَتھ منٛز زَن أکِس ایڈولسَنسَس کَم کَم چیٖز چھِ ضٔروٗرت سُہ کَرِ مینٹین اَکھ گُڈ رِپروڈَکٹِو ہٮ۪لٕتھ. تہٕ یَتھ مُتعلِق أسۍ ڈِٹیلَس منٛز کَتھ کَرو, تَتھ منٛز چھُ گۄڈنیُکُے یِوان نیوٗٹرِشنَل نیٖڈٕس آف ایڈولسَنَس, پٔرسٕنَل ہایجیٖن فار ایڈولسَنَس, فِزِکَل ایٚگزَرسایز فار ایڈولسَنَس, نو ڈرٛگٕس فار ایڈولسَنَس. تہٕ سٹوٗڈَنٹَس یُس پویِنٛٹ نمبر وَن أسۍ ڈِسکَس کَرو, نیوٗٹرِشنَل نیٖڈٕس آف ایڈولسَنَس, کیٛاہ کھٮ۪ن چٮ۪ن چھُ أکِس ایڈولسَنَس ضٔروٗرت ییٚمہِ سۭتۍ أمِس اَکھ پَنُن صحت روزِ محفوٗظ تہٕ ہٮ۪لدی روزِ. تہٕ سُہ فُڈ چھُ أمِس کھیوٚن یَتھ أسۍ وَنان چھِ پرٛٮ۪تھ دۄہ, یَتھ أسۍ ڈایٹ چھِ وَنان. ڈایٹَس منٛز یِم زَن سٲری فُڈ آیٹَمٕز چھِ یِم بَنیمٕتۍ آسَن سیٖریَل گرٛینٕز, مِثال کے طور پَر ویٖٹ چھُ, رایِس چھُ, دال چھُ, فرٛوٗٹٕز چھُ, وِجِٹیبلٕز چھُ, ماز چھُ, گاڈٕ چھُ, ٹھوٗل چھُ, دۄد چھُ وغیرہ وغیرہ. تہٕ یِمَن منٛز آسان چھِ کۄریکٹ اٮ۪ماوُنٛٹ آف ایٖچ کانسٹِچُوَنٛٹ. مِثال کاربوہایڈرٛیٹ تہِ گژھِ اِنسان یہِ ایڈولسَنٛٹ کھیوٚن, فیٹٕس تہٕ پرٛوٹیٖنٕز تہٕ وِٹامِنٕز تہٕ مِنرَلٕز تہٕ یُس زَن سَفِشَنٛٹ فار دَ نارمَل گرٛوتھ تہٕ ڈٮ۪ولَپمٮ۪نٛٹ خٲطرٕ آسہِ. تہٕ تٔتھی چھِ وَنان بیلَنسٕڈ ڈایٹ. پرٛٮ۪تھ کٲنٛسہِ ہیوٗمَن بیٖنٛگَس چھُ کُنہِ تہِ ایجہِ منٛز ضٔروٗرت آسان بیلَنسٕڈ ڈایٹٕچ, تِکیٛازِ تٔمۍ سٕنٛز باڈی روزِ واریاہ ہٮ۪لدی. تہٕ زیادٕ اِمپاٹَنٛٹ چھِ بیلَنسٕڈ ڈایٹ یَتھ منٛز زَن رایٹ کاینٛڈٕز آف فُڈٕز آسان چھِ, خاص کَر اَتھ ایڈولسَنٛٹ ایج دوران, تِکیٛازِ اَتھ دوران چھِ ریپِڈ گرٛوتھ أمِس آسان گژھان تہٕ باڈی ہِنٛز ڈٮ۪ولَپمٮ۪نٛٹ چھِ آسان چَلان اَتھ پیٖرڈَس, ایڈولسَنٛٹ پیٖرڈَس دوران. تہٕ بیلَنسٕڈ ڈایٹ چھِ أمِس مَدَد دِوان أمۍ سٕنٛزَن أڈجَن, أمۍ سٕنٛزَن مَژھَن یا باقٕے باڈی پاٹٕس, تہٕ ییٚمہِ سۭتۍ أمِس ایڈوکیٹ نٔرِشمٮ۪نٛٹ ضٔروٗرت چھِ آسان ریپِڈ گرٛوتھ خٲطرٕ. تہٕ ییٚلہِ أسۍ واریاہ فُڈ آیٹَمٕز وٕچھان چھِ یِمَن ایڈولسَنٹَس خٲطرٕ, یَتھ منٛز زَن سیٖریَلٕز چھِ, مطلب کٕنٕک چھِ, توٚمُل یعنی بَتہٕ چھُ یُس اَسہِ کاربوہایڈرٛیٹٕس دِوان چھِ, یُس اٮ۪نَرجی دِوان چھِ, تہٕ یا تُہۍ چھُو ژوٚٹ کھٮ۪وان, تُہۍ چھُو برٛٮ۪ڈ کھٮ۪وان, پوٗری چھُو کھٮ۪وان, یا تُہۍ چھُو کھٮ۪وان بَتہٕ چھِ کھٮ۪وان, یا اَمہِ کِن یا پرٛٮ۪پریشَن لایِک اِدلی ڈوسا چھُو کھٮ۪وان تُہۍ, بِریانی چھُو کھٮ۪وان, یُس زَن أسۍ کاربوہایڈرٛیٹ دِوان چھِ, تہٕ یُس کاربوہایڈرٛیٹ فار اٮ۪نَرجی, یا شُگَر یا جیگری چھُ گوڈ یَتھ أسۍ وَنان چھِ, یہِ چھُ تُہۍ کھٮ۪وان, اَتھ منٛز تہِ چھِ کاربوہایڈرٛیٹٕس آسان, یہِ تہِ چھِ دِوان اَسہِ اٮ۪نَرجی. سُہ ڈایٹ ایڈولسَنٹَن خٲطرٕ یَتھ منٛز زَن فیٹ چھِ آسان, یہِ تہِ چھِ دِوان اَسہِ اٮ۪نَرجی. تہٕ یہِ تہِ پَزِ أکِس ایڈولسَنٹَس کھیوٚن, یَتھ منٛز زَن گٮ۪و چھُ, بَٹَر چھُ, کُکِنٛگ اویِلٕز چھِ, مِثال کے طور پر گرٛاوُنٛڈ نَٹ اویِل چھُ, مَسٹٲڈ اویِل چھُ, سَن فٕلاوَر اویِل چھُ, کوکونَٹ اویِل چھُ, وَناسپٔتی گٮ۪و چھُ, گرٛاوُنٛڈ نَٹٕس چھُ, فیٹی میٖٹ چھُ. تہٕ ایڈولسَنٹَن پَزَن بیٚیہِ زیادٕ زیادٕ مِثال کے طور پر پرٛوٹیٖنٕز کھیٚنۍ, تِکیٛازِ یہِ چھُ رِکایَر فار دَ گرٛوتھ آف دِیَر باڈی, باڈی ہِنٛز گرٛوتھ کَرنہٕ خٲطرٕ. تہٕ یَتھ منٛز زَن دال چھِ, مَٹَر چھِ, رازما چھِ, کیٛاہ چھِ وَنان, پٔنیٖر چھُ, ٹھوٗل چھُ, لیٖن میٖٹ چھُ, یعنی سُہ میٖٹ یَتھ منٛز فیٹٕس چھِ آسان تَتھ چھِ وَنان لیٖن میٖٹ, یا گاڈٕ چھُ, دۄد چھُ, گرٛاوُنٛڈ نَٹ چھُ. تہٕ بیٚیہِ پَزَن ایڈولسَنٹَن کھیٚنہِ فرٛوٗٹٕز تہٕ وِجِٹیبلٕز یِم زَن نٮ۪سَسٔری چھِ, ضٔروٗری چھِ گُڈ ہٮ۪لتھٕ خٲطرٕ. فرٛوٗٹٕز تہٕ وِجِٹیبلٕز یِم زَن چھِ, یِمَن چھِ وَنان پرٛوٹٮ۪کٹِو فُڈٕز, تِکیٛازِ یِم چھِ سانہِ باڈی پرٛوٹٮ۪ک, یِم چھِ أمِس ایڈولسَنٹَس یا عام اِنسان سٕنٛز باڈی پرٛوٹٮ۪کٹ کَران, بٮ۪ماریو نِش بَچاوان, تِم چھِ اَسہِ سَپلاے کَران واریاہ وِٹامِنٕز تہٕ مِنرَلٕز, تہٕ یِم اَسہِ مَدَد چھِ دِوان صحت منٛد روزنہٕ خٲطرٕ. مِثال کے طور پر سِٹرَس فرٛوٗٹٕز چھُو تُہۍ کھٮ۪وان, یعنی اورینٛج چھُو کھٮ۪وان, لیوٚمب چھُو کھٮ۪وان, یا لیوٚمبَن کَنٹین وِٹامِن سی یُس زَن باڈی ریزِسٹَنٕس چھِ بَڑراوان, تہٕ اَمہِ سۭتۍ زَن سُہ ہٮ۪لٕپ چھُ اَسہِ مِلان اِنفٮ۪کشَنٕز خٲطرٕ لَڑنہٕ خٲطرٕ. تہٕ گازرِ چھِ کھیٚنۍ, یِمَن منٛز وِٹامِن اے چھُ یُس زَن ضٔروٗری چھُ ہٮ۪لدی روزنہٕ خٲطرٕ, یا آی سایٹہِ خٲطرٕ چھُ ضٔروٗری یہِ, یا آیرَن چھُ, آیرَن چھُ مِنرَل, یہِ چھُ ضٔروٗری یُس زَن بٕلَڈ
سانہِ باڈی منٛز بَناوان چھِ. تہٕ یِتھَے پٲٹھۍ چھُ لیٖفی وِجِٹیبلٕز چھِ کھیٚنۍ, اِنڈیَن گوٗزبٔری یعنی ایملا میٖٹ اینٛڈ جیگری چھِ کھیٚون. تہٕ اَمہِ طٔریٖقہٕ چھِ اَسہِ یہِ نیوٗٹرِشَن یُس زَن چھِ یہِ نیوٗٹرِشنَل نیٖڈٕس فار ایڈَلٹسَنَس, تہٕ أکِس ایڈَلٹسَنَس پَزَن یِم چیٖز کھیٚنۍ. دوٚیِم پویِنٛٹ چھِ یَتھ منٛز أسۍ ڈِسکَس کَران پٔرسٕنَل ہایجیٖن فار ایڈَلٹسَنَس. یہِ چھُ تۄہہِ پَتہ پٔرسٕنَل ہایجیٖن چھِ عام اِنسانَس خٲطرٕ ضروٗری. یعنی وٕنکیٚنَس کووِڈ 19 منٛز چھِ وٕچھان أتھۍ پٮ۪ٹھ چھِ زیادٕ زور یِوان دِنہٕ کہِ پٔرسٕنَل ہایجیٖن کٔرِو سُہ مینٹین. تہٕ یہِ کِتھ پٲٹھۍ گژھِ مینٹین پٔرسٕنَل ہایجیٖن؟ پرٛٮ۪تھ دۄہ چھِ سرٛان کَرُن ایٹ لیٖسٹ وَنٕس ایوری ڈے. تہٕ یہِ چھِ پرٛٮ۪تھ أکِس اِنسانَس خٲطرٕ ضروٗری. تہٕ زیادٕ نیسَسٔری چھِ أکِس ایڈولسَنٹَس یُس زَن ٹیٖن ایجَر چھِ. تہٕ أمِس چھِ ایٚکٹِوِٹی, أمِس زَن ایٚکٹِوِٹی آف سویٹ گلینڈٕز چھِ یِہٕنٛز چھِ آسان ایٚکٹِوِٹی یِہٕنٛز زیادٕ آسان سویٹ گلینڈَن ہٕنٛز یا اویِل گلینڈ چھِ. تہٕ یِمَن زَن سُمیلی باڈی چھِ اَمہِ سۭتۍ چھِ یہِ صاف گژھان. تہٕ یا أمِس زَن یہِ ٲرَکھ چھِ آسان یا تیٖل چھِ آسان یا ڈٲٹ چھِ آسان أمِس باڈی پٮ۪ٹھ, تہٕ یہِ چھِ أمِس باڈی پٮ۪ٹھ صاف گژھان. تہٕ بیٚیہِ پَزَن پرٛٮ۪تھ کُنہِ باڈی پاٹ پَزِ بَڑٕ تھارولی واش کَرُن تہٕ پرٛٮ۪تھ دۄہ صاف کَرُن. تہٕ یِتھَے پٲٹھۍ ایڈولسَنٹ گٔرلٕز یِم زَن چھِ یِمَن تہِ پَزِ صفٲیی ہُنٛد زَبردست خیال تھاوُن, خاص کَر مینسٹرول فٕلو آف یا پیٖرِیَڈَس دوران. تِکیٛازِ مینسٹرول سایکَل یُس زَن چھُ اَتھ دوران یا آنسٮ۪ٹ آف مینسٹرٛیشَن اَتھ دوران تہِ پَزِ صفٲیی ہُنٛد خاص خیال تھاوُن. ترٛیٚیِم چھُ فِزِکَل ایٚگزَرسایز فار ایڈولسَنٕز. رِگیوٗلَر فِزِکَل ایٚگزَرسایز چھِ کَرٕنۍ, یا یہِ فرٛٮ۪ش اَیَر یُس زَن چھُ, یہِ چھُ اِنسان سٕنٛز باڈی فِٹ تھاوان. تہٕ ایٚگزَرسایز چھِ اِمپرٛوٗ کَران مٮ۪نٹَل ہٮ۪لٕتھ. تہٕ فِزِکَل ایٚگزَرسایز چھِ بَچاوان اِنسانَس ہاٹ ڈِزیٖزو نِش, ہاے بٕلَڈ پرٛٮ۪شَر نِش, ڈایبِٹیٖز نِش تہٕ اوبیسٹی نِش. تہٕ فِزِکَل ایٚگزَرسایز یُس زَن چھُ, یہِ چھُ بَناوان مینٹین کَران ہٮ۪لدی مَسٕلٕز, بونٕز تہٕ بیٚیہِ جویِنٛٹٕز. فِزِکَل ایٚگزَرسایز چھِ اَسہِ بَڑراوان أمِس یا أمِس ایڈولسَنٹَس ایٚفشَنسی اِن سٹَڈیٖز. سٹَڈیٖز منٛز چھِ أمِس ایٚفشَنسی بَڑراوان, سَپوٹٕس منٛز چھِ ایٚفشَنسی بَڑراوان, تہٕ کامہِ منٛز چھِ أمِس ایٚفشَنسی بَڑراوان. یِتھَے پٲٹھۍ چھِ فِزِکَل ایٚگزَرسایز اِمپرٛوٗ کَران أمِس جَنرَل سٮ۪نٕس آف وٮ۪ل بیٖنٛگ اینٛڈ میک اےٚ پٔرسٕنَل فیٖل ہیٚپِیَر. تہٕ بیٛاکھ چھُ نمبر فورتھ چھُ نو ڈرٛگٕز فار ایڈولسَنٕز. یہِ چھُو تۄہہِ پَتہ کہِ یِم زَن ڈرٛگٕز چھِ یِمَن منٛز چھِ کیٚمِکَل سَبسٹَنسٕز آسان, ییٚلہِ یِم باڈی منٛز دٲخٕل چھِ گژھان تہٕ یِم چھِ کَران کٲم, یُس زَن باڈی چینٛج چھِ فَنٛگشَن آف دِ باڈی, تہٕ یِم چھِ اَتھ پٮ۪ٹھ اِنفٕلَنٕس کَران تہٕ اِنسان سٕنٛدِس دٮ۪ماغَس پٮ۪ٹھ. تہٕ کینٛہہ چینٛج چھِ اِنسانَس گژھان یِم زَن اِنسان سُنٛد بِہیویَر چھِ چینٛج گژھان. مِثال کے طور پَر ڈرٛگَن منٛز چھِ ہیٖرویِن چھُ, کوکیٖن چھُ, اَلکوہَل چھُ, پیرَسٹٕمال چھُ, پٮ۪نسٕلیٖن چھِ. تہٕ یِم چھِ أسۍ ہٮ۪کان نِنٛگلِتھ, یِم چھِ اِنہیل أسۍ کَران تہٕ یا اِنجَکٹ یِوان باڈی منٛز کَرنہٕ. تہٕ ایڈولسَنٹ سُہ پیٖرِیَڈ یُس زَن زیادٕ ایٚکٹِوِٹی چھِ باڈی منٛز گژھان. تہٕ یُس زَن أمِس ایڈولسَنٹَس ہُنٛد, أمِس ایڈولسَنٹ چاہے باے آسہِ یا گٔرل, أمۍ سُنٛد دٮ۪ماغ یُس چھُ, تہٕ اَتھ منٛز چھِ زیادٕ ایٚکٹِوِٹی تہٕ روزان گژھان. تہٕ ایڈولسَنٹ لٔڑکہٕ ٲسِن یا کوٗر ٲسِن, یہِ چھِ گژھان اِموشنَل سِوِنٛگَس منٛز. تہٕ یِم زَن أمۍ سٕنٛدۍ فیٖلِنٛگٕز چھِ, یِم چھِ کَنفیوٗز گژھان, اِنسِکیور گژھان, بور گژھان, پریشٲنی گژھان, سِٹرٛس آوُٹ گژھان, ٹٮ۪نٕس یا اینٛگری چھِ أمِس منٛز گژھان پٲدٕ. تہٕ اَتھ متعلق پَزِ اَسہِ تَوَے یہِ یُس زَن یہِ أمِس ایڈولسَنٛٹ, أمِس چاہے لٔڑکہٕ آسہِ یا لٔڑکی آسہِ, أمِس پَزِ نہٕ ڈرٛگَن ہُنٛد ٹوٹَل تہٕ ٹوٹَل استعمال, أمِس پَزِ ڈرٛگ اٮ۪وایِڈ کَرٕنۍ. تہٕ تِکیٛازِ یِمَن منٛز چھِ آسان پاورفُل کیٚمِکَل سَبسٹَنسِز. تہٕ اگر وۄنۍ کُنہِ ساتہٕ ضروٗرت پیٚیہِ کانٛہہ پیرسٹٕمال یا کانٛہہ چیٖز, سُہ گژھِ آسُن اَنڈَر دَ سُپَروِجَن آف اے کالِفایڈ ڈاکٹر. تہٕ یِتھ پٲٹھۍ چھِ ہٮ۪کان یُس زَن ایڈولسَنٹ چھُ, أمۍ سُنٛد یُس زَن یہِ فِزِکَل مٮ۪نٹَل یہِ گرٛوتھ روزِ, تہٕ اِنشاء اللہ رحمٰن یہِ بَنہِ اَکھٕ ساوُنٛڈ باڈی, ساوُنٛڈ مایِنٛڈ. تہٕ یُس زَن آسُن گژھِ اَکھٕ ایڈولسَنٹ, ایڈولسَنٹ یا ٹیٖن ایجَر وَنوس, تہٕ اَمہِ سۭتۍ ہیٚکہِ پَنُن سبق تہِ پٔرِتھ جان پٲٹھۍ, پَنٕنۍ زِندگی تہِ ہیٚکہِ أمِس فیوٗچَر خٲطرٕ واریاہ بہتر بٔنِتھ. دِیِو اِجازت, خۄدا حافظ.